بسم اللہ الرحمن الرحیم۔ Dated 24/5/2021، class 8th، subject Kashmiri، topic رفاقت، نظم، page number 70، question number 4، question number 4۔ کیٛاہ چھُ بچو؟ چوٗنٛکہِ آز چھُ سون سبق، یُس اَسہِ رفاقت نظم چھِ پران، اَمیُک سوال نمبر 4 چھُ اَسہِ آز کرُن۔ تُہۍ کٔرِو پنٕنۍ کِتاب، پیج نمبر 70، تہٕ أسۍ کرو یہِ سوال۔ سوال نمبر 4 چھُ، یِمن شعرن بنٲیِو نثر۔ یعنی کہِ اَمہِ نظمہِ ہٕنٛدۍ، رفاقت نظمہِ ہٕنٛدۍ کینٛہہ شعر چھِ اَسہِ لیکھِتھ یَتھ سوال نمبر 4س منٛز، تہٕ یِمن چھُ اَسہِ بناوُن نثر۔ چوٗنٛکہِ سبق چھِ یِوان دۄیہِ طریٖقہٕ لیکھنہٕ، اَکھ گوٚو نظم، بیٛاکھ گوٚو نثر۔ یُس شعرن منٛز آسہِ، تَتھ چھِ وَنان أسۍ، یہِ ہسا گوٚو نظم۔ تہٕ یُس روٲنی سبق آسہِ، تَتھ چھِ أسۍ وَنان نثر۔ یعنی اِنٛگلِش پٲٹھۍ چھِ أسۍ وَنان پویِم، پروز۔ پویِم تہٕ پروز۔ یِتھَے کٔنۍ چھُ یَتھ منٛز نظم تہٕ نثر۔ تہٕ یِم چھِ کینٛہہ شعر۔ گۄڈٕنیُک شعر چھُ، آلہِ نِش چھُس دوٗر پیوٚمُت شام گوم۔ آلہِ نِش چھُس دوٗر پیوٚمُت شام گوم۔ یَتھ گٔٹِس منٛز کور گژھوٕنۍ کیٛاہ بنیوم؟ دوٚیِم شعر چھُ، وقتِ مُشکِل گژھِ نہٕ ترٛاوٕنۍ زانٛہہ تہِ آش۔ وقتِ مُشکِل گژھِ نہٕ ترٛاوٕنۍ زانٛہہ تہِ آش۔ کر سکھر وۄتھ ترٛاو غم ہاوَے بہٕ گاش۔ کر سکھر وۄتھ ترٛاو غم ہاوَے بہٕ گاش۔ یعنی یِم زٕ شعر یِم چھِ، یِم چھِ لیکھٕنۍ اَسہِ نثرَس منٛز۔ تہٕ أسۍ کَرو کوٗشِش تُہُنٛد صحیح جواب لیکھنٕچ۔ تُہۍ تھٲیِو خیال، مےٚ چھِ یِم کاپی پٮ۪ٹھ لیکھمٕتۍ، اَتی کَرو أسۍ تُہُنٛد جواب۔ گۄڈٕنیُک چھُ، گۄڈٕنِکِس چھُ جواب شام گوم۔ شام گوم دوٗر چھُس پیوٚمُت آلہِ نِش۔ شام گوم دوٗر چھُس پیوٚمُت آلہِ نِش۔ بیٛاکھ چھُ، کیٛاہ بنیوم کور گژھ یَتھ اَنہِ گٔٹِس منٛز وۄنۍ۔ کیٛاہ بنیوم کور گژھ یَتھ گٔٹِس منٛز وۄنۍ۔ زانٛہہ تہِ، یعنی ترٛیٚیِم شعر یُس چھُ، یہِ چھُ یِتھ کٔنٮ۪تھ، یہِ ہسا یہِ نثرَس منٛز پھِرُن۔ زانٛہہ تہِ گژھِ نہٕ مُشکِل وقتہٕ آش ترٛاوٕنۍ۔ زانٛہہ تہِ گژھِ نہٕ مُشکِل وقتہٕ آش ترٛاوٕنۍ۔ یعنی یہِ بَنیو اَمیُک نثر۔ تہٕ بیٛاکھ یُس زَن چھُ ژوٗرِم، ترٛاو غم، بہٕ ہاوَے گاش، وۄتھ سکھر، وۄتھ کر سکھر۔ یعنی گۄڈٕنِکِس لیوٗکھ اَسہِ جواب، شام گوم دوٗر چھُس پیوٚمُت آلہِ نِش۔ بیٚیہِ پَرٕ بہٕ اَکہِ لَٹہِ۔ شام گوم دوٗر چھُس پیوٚمُت آلہِ نِش۔ دوٚیِم، کیٛاہ بنیوم کور گژھٕ یَتھ گٔٹِس منٛز وٕنۍ؟ تہٕ یُس زَن اَتھ ترٛیٚیِم چھُ، زانٛہہ تہِ گژھِ نہٕ مُشکِل وقتہٕ آش ترٛاوٕنۍ۔ ژوٗرِم چھُ، ترٛاو غم بہٕ ہاوَے گاش، وۄتھ کر سکھر۔ یعنی کہِ شعرَس اندر چھُ لیکھِتھ، آلہِ نِش چھُس دوٗر پیوٚمُت شام گوم۔ یعنی شعر، آلہِ نِش چھُس دوٗر پیوٚمُت شام گوم۔ یَتھ گٔٹِس منٛز کور گژھوٕنۍ کیٛاہ بنیوم؟ وقتِ مُشکِل گژھِ نہٕ ترٛاوٕنۍ زانٛہہ تہِ آش۔ کر سکھر وۄتھ ترٛاو غم ہاوَے بہٕ گاش۔ تہٕ یِتھ کٔنٮ۪تھ چھِ یِم ژور شعر، یِمَن چھُ مےٚ کوٚرمُت۔ یِتھَے پٲٹھۍ تھاوٕ بہٕ تۄہہِ ٹاٹھیو بَچو ہوم ؤرٕک اَکھ پَتہٕ کَنۍ۔ تُہۍ کٔرِو کٲم، اَکھ لیکھِو تُہۍ یہِ سوال، بیٚیہِ لیکھِو تُہۍ بیٛاکھ اَکھ، یُس زَن گۄڈٕنیُک اَکھ شعر چھُ، دوٚیِم، ترٛیٚیِم، تہٕ ترٛیٚیِم شعر، صفحہ نمبر 33س پٮ۪ٹھ ترٛیٚیِم شعر۔ حالہِ حٲران ہیوٗ دۄہَس پھیوٗرُس ژُپٲرۍ۔ حالہِ حٲران ہیوٗ دۄہَس پھیوٗرُس ژُپٲرۍ۔ پھل پھلٮ۪ن پتہٕ زُو مےٚ لوسُم لٲرۍ لٲرۍ۔ ٹاٹھیو بچو، گٔے تۄہہِ ہوم ؤرٕک۔ یہِ سوال ہن کٔرۍزیو تُہۍ گرِ، گٔے تۄہہِ ہوم ؤرٕک۔ یہِ نظم، یہِ شعر پھِرۍزیو تُہۍ نثرس منٛز، ٹھیٖک؟ یعنی پیج نمبر 33س پٮ۪ٹھ، حالہِ حٲران ہیوٗ دۄہَس پھیوٗرُس ژُپٲرۍ، پھل پھلٮ۪ن پٮ۪ٹھ زُو مےٚ لوسُم لٲرۍ لٲرۍ۔ یہِ لیکھزیو تُہۍ گرِ، صُبحَس گژھِ کاپی پٮ۪ٹھ آسُن لیکھِتھ۔ باقٕے وَسَلام۔